अस्सलाम वालेकुम टू एवरीवन। उम्मीद है कि आप सब ठीक होंगे, अच्छे से होंगे। जैसे कि आपको पता ही है कि रिसेंटली एक कश्मीरी यूट्यूबर पे हमला हुआ था श्रीनगर में, जिसका नाम उमर कुरैशी है। आज उनकी जो कॉल रिकॉर्डिंग है एक्सपोज हो गई है। आइए आप खुद सुनिए वो इस कॉल रिकॉर्डिंग में क्या बोलते हैं। बिल्कुल बिल्कुल बिल्कुल, मैं बिल्कुल उमर सब नहीं पान बहुत कर फेसबुक उमर मेरा छोटा भाई है इन पगह शाम लाइव दोनों बहुत पर अगर असल पे मे ग शॉर्ट आउट ठीक लोग तो कहेंगे अब हमें क्या करना है हमें उनकी बोलती बंद करवानी है تُلِو حظ ٹھیٖک چھُ تُلِو بہٕ تھاو تُہُنٛد تُلِو ٹھیٖک چھُ تۄہہِ کیٛاہ چھُ ناو پلان کوٚرمُت پبلک رِیکشن اَسہِ اوس لُکن دیُن ہٲوِتھ کٔشیٖر ہِنٛدۍ لُکھ ہسا چھِ یِم چھِنہٕ نارس آب تراوان کیٚنٛہہ یِم چھِ نارس تراوان پیٹرول بِلکُل یِم کۄس سٹوری چاہے ہوتی ہے اپنے پیج کو فیمس کرنے کے لیے بِلکُل یہ پلان ہے بِلکُل یہ سکرپٹ ہے پتہٕ کِتھ کٔنۍ زیٹراوو أسۍ اَسہِ چھِ اصل پٲٹھۍ پاے دوٚیِم چیٖز وَنو أسۍ جِنابی محترم أسۍ چھِ لُکن کران گُزٲرِش سوشل میٖڈیاہس پٮ۪ٹھ مہٕ کٔرِو یِم چیٖز ہاے لایٹ کِہیٖنۍ کیازِ کہِ ییٚتہِ ہسا چھِ تِم لُکھ یِم نارس پیٹرول چھِ تراوان نہ کہِ آب بِلکُل چھِ سٲری ویٖڈیو کھالان تِمن ویٖڈیو چھِ ہر کانٛہہ شِیر کران یِم مطلب اصل ویٖڈیو ٲسۍ تتھ منٛز چھِ کٕہٕنۍ شِیر کران سُہ کرِ نہٕ شِیر کٕہٕنۍ حقیٖقت تہِ تتھ یِوان مزٕ یتھ منٛز تھوڑا کیٚنٛہہ آسہِ نہ تتھ منٛز مزٕ وٕچھنس اَتھ چھا وۄنۍ یہِ ویٖڈیو کوٗتاہ یہِ گژھِ وایرَل کُس اکھ یُس حظ أسۍ بَناوو بِلکُل بِلکُل یِم کھالَن سٲری پیج یِمو ہُہ ویٖڈیو اوس کھولمُت ییٚلہِ پَتہٕ أسۍ سِویٖکَس کُنی آسو تَمہِ پَتہٕ کیٛاہ سٹوری بَنہِ ژےٚ چھِ نہ باسان یہِ بَنہِ سٹوری کیٚنٛہہ یُس سُہ ٹوپہِ لاگان یُس لیک اوس کَڑان تٔمۍ کوٚر واریاہ مُشکِل سُہ ہسا ہوو مَزٕ اس کو اپنی دال گرمانی تھی تِمن پَتہٕ ہسا درٛاے تہِ ٲسۍ اِکوَٹَے یہِ ہوو نہٕ کٲنٛسہِ ہم اے کے ژٕ ؤنۍ زِ بہٕ ہسا درٛاوُس پَتہٕ او ایس سۭتۍ او ایس نے گاڑِ منٛز بِلکُل تو گایز آپ نے یہ رِکارڈِنٛگ سُنی ہے اس میں یہ بندہ عمر بھائی کو بولتا ہے کہ ہم شام کو پھر لائیو آئیں گے لوگ ہمیں دیکھیں گے اور ہم یہ ویڈیو وائرل ہو جائے گا کیا یہ بندہ فریم چاہتا ہے یا کچھ اور آپ کومنٹس میں بتا دینا ہاں عمر بھائی نے لاسٹ میں کچھ بولا ہے اس کو رپلائی اپنے ویڈیو میں آئے وہ بھی سنیے گزارش کران أمۍ نفرن کر غلطی
سٲرسٕے سرینگرس لٔگۍ زیو نہٕ بیڈ کمنٹ کینٛہہ، تِکیازِ تۄہہِ چھو سارنٕے پاے اگر کُنہِ جایہِ گامس منٛز کینٛہہ گژھِ سرینگرس اندر چھُ پروٹیسٹ گژھان، اگر سرینگرس منٛز کینٛہہ گژھِ گامن منٛز چھُ پروٹیسٹ گژھان، أسۍ چھِ سٲری پانہٕ ؤنۍ بارٕنۍ، اسہِ چھنہٕ کٲنٛسہِ سۭتۍ کٕہٕنۍ لڑٲیی، بیٚیہِ أمۍ سٕنٛز فیملی تہِ کٔرۍ زیو نہٕ کٕہٕنۍ بیڈ کمنٹ۔ تو گایز اس ویڈیو میں بس اتنا ہی، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے بائے بائے۔ اگر آپ چینل پہ نئے ہو تو چینل کو سبسکرائب کرنا، ٹیک کیئر، بائے بائے۔